أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم تاٹھو بچو اس اس پر فورتھ اردو سون ٹاپک او سچا انصاف اس وش کی حضرت عمر رضی اللہ تعالی عنہ یم زن خلیفہ اس یم زن اسلامی حکمران اس یم اس دوس پنن یم فرض نباون ساری مگر رات اس یم پتہ گشت کر ریایا ہن خبر گیری کے لیے اس خبر اتر ہوا کہ مین ریایا چھا ٹھیک کنا اتھ مز اس یم ایک دو رات اس گشت کران تے یم وے یمن پہ ایک جھونپڑی پہ نظر تے ات وچھ زٔنۍ اَکھ أمِس زولمہٕ نار تہٕ أمِس کیٛاہ تھانۍ اَتھ پٮ۪ٹھ دامبرِس پٮ۪ٹھ لیجَن منٛز مگر اَتہِ وٕچھُکھ بَچہٕ واتان سخت تہٕ یِم گٔے اُکُن تہٕ یِمو وٕچھ واریاہَس کالَس یِمَن آو نہٕ سَمٕجھ کینٛہہ ٲخٕر گٔے یِم أمِس زَنہِ برونٛہہ کُن دوٚپہَس یِم بَچہِ کیٛاہ چھِ وَنان دوٚپنَکھ یِمَن چھُ بَچہِ لٔجمٕژ یِم چھِ بَچہِ دادِ یہِ کَران دوٚپنَس اَدٕ ژےٚ کوتاہ کال گوٚو مےٚ تہِ وٕچھان اَتھ ہانٛڈی منٛز ژےٚ تھوٚومُت کیٛاہ تھانۍ یہِ کیٛازِ چھُنہٕ تیار گژھان دوٚپنَس أمۍ یُس یہِ زٔنۍ ٲس أمۍ یہِ ٲس بیوا زٔنۍ یہِ ٲس موٚنٛڈ زٔنۍ أمۍ دوٚپنَس دوٚپنَس اَتھ منٛز چھُنہٕ کِہیٖنۍ یہِ چھِ مےٚ تھوٚومُت صرف یہِ ہانٛڈی کھٲلِتھ یہِ لیٚج کھٲجمٕژ اَتھ دامبرِس پٮ۪ٹھ صرف اَمہِ خٲطرٕ کہِ تاکہِ یِمَن بَچَن مِلہِ تَسلی موج چھِ رَنان کیٚنٛہہ تہٕ یِمَن پیٚیہِ نِنٛدٕر اَمہِ پَتہٕ پَرو أسۍ برونٛہہ کُن حضرت عمر رضی اللہ تعالیٰ نے انہا نے دیکھا تو واقعی ہانڈی میں صرف پانی اور کچھ کنکریاں تھی أمۍ آسہٕ اَتھ منٛز صرف تھٲیمٕتۍ آب تہٕ بیٚیہِ کیٚنٛہہ کَنہِ پھٔلۍ یِمنٕے ٲسۍ دِوان یہِ پاکھ تاکہِ یِم بَچہِ دَپَن موج کیٛاہ تھانۍ رَنان تہٕ یہِ گژھِ تیار تہٕ أتھۍ سۭتۍ پیٚیہِ یِمَن نِنٛدٕر دَپان حضرت عمر رضی اللہ تعالیٰ انہاو تہِ وٕچھ کہِ پٔزۍ پٲٹھۍ اوس اَتھ لیٚجہِ منٛز صرف آب تہٕ بیٚیہِ کیٚنٛہہ کَنہِ پھٔلۍ یِژھ عورت کے پاس کھانے کو کُچھ نہیں تھا دَپان أمِس زَنہِ نِش اوس نہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ بَچے بوٗک سے بے حال ہو رہے تھے یِم بِچٲرۍ ٲسۍ بے حال گٔمٕتۍ بَچہِ سۭتۍ اُن کہِ تسلی کے لیے عورت نے چوٗلہا جلا کر ہانڈی مےٚ پانی اور کنکریاں ڈال دی تھیں تاکہِ بَچے یہِ سَمجھے کہِ کھانا پَک رہا ہے دَپان أہٕنٛدِ تسلی خٲطرٕ ہسا ٲس أہٕنٛز أمۍ ماجہِ تھوٚومُت اَتھ لیٚج کھٲلِتھ دامبرِس پٮ۪ٹھ اَتھ منٛز اوسُس ترٛوومُت آب تہٕ بیٚیہِ یِم کَنہِ پھٔلۍ تاکہِ بَچہِ سَمجھَن کہِ کیٛاہ تام چھِ موج رَنان عورت بیٖوا تھی یہِ ٲس موٚنٛڈ بَچے ییٚتیٖم تھے بَچہِ ٲسۍ ییٚتیٖم گَرٕ مے کَماونے والا کویی نَتھا گَرِ اوسُکھ نہٕ کَماوَن وول کٕہٕنۍ بیت المال سے بھی کویی وظیٖفہ مُقرر نہیں ہوا تھا بیت المال منٛز تہِ اوسُکھ نہٕ کٕہٕنۍ وظیٖفہٕ بیت المال گوٚو ییٚتہِ أسۍ کَران چھِ زکات وکات وغیرہ چھِ کَران جمع تہٕ پَتہٕ چھِ تَتہِ یِوان بٲگراونہٕ سُہ غریٖبَن ؤریٖبَن یِمَن نہٕ کِہیٖنۍ گُزار آسہِ آپ نے درد بَرے لیجے مےٚ کہا مایی خلیفہ کو تُم نے اطلاع کیوں نہ دی دَپان ییٚمہِ حضرت عمر رضی اللہ تعالیٰ عنہ گٔے یِم گٔے بَڑٕ دُکھی تہٕ یِمو وَنہَکھ دُکھی اندازَس منٛز دوٚپہَکھ تۄہہِ کیٛازِ چھُو نہٕ خلیٖفاہَس کانٛہہ اطلاع دیُتمُت عورت نے جواب دِیا میرے اور عمر رضی اللہ تعالیٰ عنہ کے درمیان اللہ فیصلہ کرے گا میں ان سے کیوں کہوں گی ان کا فرض ہے کہ وہ اپنی رعایا کی خبر گیری کریں اگر وہ اپنا فرض پورا نہیں کر سکتے تو ان کو خلیفہ بننے کا کیا حق ہے أمۍ زَنہِ ووٚنُس دوٚپنَس بہٕ کیٛازِ وَنہٕ ہا أمۍ دیُتنَس جواب دوٚپنَس بہٕ کیٛازِ وَنہٕ ہا حضرت عمر رضی اللہ تعالیٰ عنہُس یِم زَن خلیٖفہ ٲسۍ دوٚپنَس بہٕ کیٛازِ وَنہٕ ہا خلیٖفَس تہٕ تِمَن تہٕ مےٚ درمیان ہسا کَرِ رۄب پانَے فٲصلہٕ بہٕ کیٛازِ وَنہٕ تِمَن ہُنٛد فرض اوس کہِ سُہ ہیٚیہِ ہے پنٛنِس عوامٕچ خبر ہیٚیہِ ہے سُہ تہٕ پَنُن فرض اگر نہٕ تِم پوٗرٕ ہٮ۪کان کٔرِتھ چھِ کِہیٖنۍ تہٕ تِمَن کیٛاہ اوس خلیٖفہ بَننُک حق حضرت عمر رضی اللہ تعالیٰ عنہُ پریشان ہو گٔیے یہِ سُن کر وہ فوراً بیت المال پہنچے آٹا گھی اور کھجوریں لیں پیٹھ پر لاد کر چلنے لگے تو آپ کے غلام نے کہا دَپان یہِ بوٗزِتھ گٔے حضرت عمر رضی اللہ تعالیٰ واریاہ پریشان تِم دورِیاے تہٕ تِم گٔے بیت المال تَتہِ اوٚنُکھ اوٹ اوٚنُکھ گٮ۪و اوٚنُکھ کھٔزٕر أنِکھ تہٕ پنٛنِس کَمرَس پٮ۪ٹھ اوٚنُکھ تُلِتھ تہٕ ییٚمہِ یُس یِمَن تِمَن غلام اوس تٔمۍ ووٚنُکھ دوٚپنَکھ تہٕ یہِ ہسا پَکناوہا بہٕ أمیٖر المومِنیٖن رضی اللہ تعالیٰ عنہ آپ کیوں تکلیٖف کر رہے ہیں لایے مےٚ پہنچا دوٗن دوٚپنَس تُہۍ کیٛازِ چھُو تکلیٖف کران یہِ تُلہٕ بہٕ یہِ سامان تُلہٕ بہٕ حضرت عمر رضی اللہ تعالیٰ عنہ نے کہا نہیں جب قیامت میں تم میرا بوجھ نہیں اٹھا سکتے تو آج میں تم سے اپنا بوجھ کیوں اٹھواؤں تہٕ حضرت عمر رضی اللہ تعالیٰ عنہ ووٚن أمِس غلامس دوٚپنَس ییٚلہِ نہٕ ژٕ قیامتَس منٛز ہٮ۪کَکھ میون بوج تُلِتھ میون یُس بار تُلِتھ تہٕ آز کِتھ کٔنۍ تُلناوَتھ ژٕ بہٕ پَنُن بار یہِ کیٛاہ کَر آپ سارا سامان خود لے کر اُس عورت کے پاس پہنچے خود بیٹھ کر چوٗلہ پھوٗنکا کھانا تیار کر کے بچوں کو پیٹ بھر کھلایا بچے ہنسی خوشی سو گئے دَپان
یہِ ؤنِتھ ہسا تُل حضرت عمر رضی اللہ تعالیٰ اَنہو پَنُن یہِ سورُے یہِ سامان تہٕ واتنووُکھ أمِس زَنہِ نِش، پانَے زولُکھ نار، پانَے کوٚرُکھ یہِ غذا تیار تہٕ پانَے کھیٚیَکھ یِمو بَچہِ تہٕ بَچہِ ہسا شۄنٛگۍ خوشی خوشی. چلتے وقت عورت نے کہا، اے رحم دل انسان، خلیفہ بننے کے لائق تو تم ہو نہ کہ عمر رضی اللہ تعالیٰ عنہ. دَپان نیران نیران ووٚننَس أمۍ زَنہِ، یُس یہِ بیوہ زٔنۍ ٲس، دوٚپنَس، اے رحم دِل اِنسانہ، خلیفہ بَننہٕ لایق اوسُکھ ژٕ نہٕ کہِ عمر رضی اللہ تعالیٰ عنہ. حضرت عمر رضی اللہ تعالیٰ عنہ بولے، مایی معاف کرنا، عمر رضی اللہ تعالیٰ میں ہی ہوں، مجھ سے واقعی کوتاہی ہوئی ہے کہ اب تک آپ کی خبر نہ پوچھی. اومو دوٚپہس، دوٚپنَس، حضرت عمر رضی اللہ تعالیٰ عنہ چھُس بٕے، مےٚ دیٖزِ معٲفی، پٔزۍ پٲٹھۍ گٔے مےٚ سۭتۍ کوتاہی، کوتاہی گٔے کہِ غلطی گٔیَم، مےٚ ہیٚژمَے نہٕ ژےٚ آز تام خبر کِہیٖنۍ. اُس کے بعد حضرت عمر رضی اللہ تعالیٰ عنہ نے بیت المال سے عورت اور بچوں کا وظیٖفہ مقرر کر دیا. دَپان تمہِ پَتہٕ ہسا کوٚر حضرت عمر رضی اللہ تعالیٰ عنہن بیت المال منٛز، یعنی سرکٲری خزانہٕ منٛز، یِمن بَچن تہٕ بیٚیہِ أمِس زنانہِ وظیٖفہٕ مُقرر. کینٛژھا تھوٚوہَکھ رٮ۪تہٕ پَتہٕ یا ؤری پَتہٕ ؤری آسنَکھ، یا رٮ۪تہٕ پَتہٕ رٮ۪تہٕ آسنَکھ دِوان. اَمہِ پَتہٕ پَرو أسۍ یِم کینٛہہ لفظ تہٕ یِہِنٛدۍ معنی. خلیفہ، اِسلامی حُکُمران. واقِف گوٚو جاننہِ والا یا زانان آسُن. رِیایا گوٚو عوام، عام لوٗکھ. خبرگیٖری گوٚو نِگرٲنی یا دیکھ بھال، خبر اَتَر ہٕنۍ یا خیال تھاوُن. گَشت گوٚو گوٗمنا، پھیرُن. دِل بَر آنا گوٚو دُکھی ہونا یا رنجیٖدہ ہونا، دُکھی گژھُن. ماجرا گوٚو حالت، واقع، کہانی. سبب گوٚو وجہ، بھوٗک کے مارے بِلکنا، بھوٗک سے تڑپنا، یعنی بۄچھِ سۭتۍ ٲس تڑپان. بیواہ وہ عورت جس کا خامد مر گیا ہو، سُہ زٔنۍ یَس خانٛدار آسہِ گُزریومُت. یتیٖم، جس کا باپ مر گیا ہو، ییٚمِس مول آسہِ گُزریومُت. بیت المال، سرکاری خزانہ، وہ خزانہ جس میں مسلمان اپنے صدقات وغیرہ جمع کرتے ہیں. امیر المومنین، مسلمانوں کا سردار. خلیفہ، مسلمانوں کا حکمران. آز پَرو أسۍ یُتُے تہٕ صُبحَس کَرو أسۍ اَمے کوسچن آنسٲرٕس.